السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، بیٚیہِ چھُس بہٕ اَکہِ پھِرِ تۄہہِ پنٛنِس آن لاین یَتھ ویٖڈیو کلاسَس منٛز خٲر مقدم کران۔ ٹاٹھے بچو، آز چھِ اَسہِ پَرُن ٹاپِک، نوٚو topic of class fifth Urdu, ییٚمیُک ٹاپِک چھُ، ییٚمیُک عنوان چھُ ہوا۔ چیپٹر نمبر چھُ یہِ گوٚبرو 11۔ ٹھیٖک چھا بچو؟ ہواہُک ناو بوٗزِتھ آسہِ تُہٕنٛدِس دٮ۪ماغَس منٛز اَکھ چیٖز یِوان کہِ یُس أسۍ دۄہَے بوزان چھِ، ہوا، ہوا چھِنہ أسۍ گوٚبرو دۄہَے بوزان۔ کِتاب تھٲیِو تُہۍ برٛونٛہہ کُن گوٚبرو۔ بہٕ کَرٕ سٹارٹ۔ تُہۍ تھٲیِو کِتابہِ کُن نظر۔ جب ہم سانس لیتے ہیں تو ناک اور منہ کے ذریعے ہمارے پھیپھڑوں میں داخل ہو جاتی ہے۔ ییٚلہِ أسۍ شاہ چھِ نِوان گوٚبرو، تہٕ چاہے أسۍ نستہِ کِنۍ چھا نِوان یا ٲسہٕ کِنۍ چھا نِوان، یہِ چھُ واتان سانِس جسمَس منٛز۔ چونکہ أسۍ ہٮ۪کو نہٕ گوٚبرو، ہوا کو ہم نہیں دیکھ سکتے ہیں، لیکن ہم محسوس ضرور کر سکتے ہیں۔ ٹھیٖک چھا گوٚبرو؟ اگر آپ فٹ بال کھیلتے ہوں گے تو آپ کو معلوم ہوگا کہ فٹ بال میں پمپ سے بھرا ہوا ہوا بھرنے کی ضرورت پڑتی ہے۔ اگر اَسہِ تۄہہِ وٕچھمُت آسیو یا تۄہہِ منٛز کانٛہہ گِنٛدان آسہِ فٹ بال، کَر دروازٕ بنٛد۔ کہِ فٹ بالَس منٛز یُس تُہۍ وٕچھان چھُو، تَتھ چھِ یِوان پمپ سۭتۍ ہوا بھرنہٕ۔ اسی طرح یا اگر سائیکل کی ٹیوب میں بھی آپ ہوا بھی بھرتی رہتی ہے، چاہے اگر سائیکل ٹیوبَس منٛز گوٚبرو، تَتھ منٛز تہِ چھِ ہوا بٔرِتھ۔ اگر آپ نے سوچا کہ یہ ہوا کیا چیز ہے، تۄہہِ چھُوا وٕچھمُت گوٚبرو یہِ، تۄہہِ چھُوا بوٗزمُت یہِ ہوا چیٖز، ہوا چھُ تہٕ چھُ کیٛاہ؟ یُس أسۍ چوٗنٛکہِ وٕچھِتھ چھِنہٕ ہٮ۪کان کِہیٖنۍ، یَتھ نہٕ اَسہِ کانٛہہ کَلَر چھِ باسان کِہیٖنۍ، لیکن ہم محسوس کرتے ہیں کہ اگر ہم فٹ بال کی بات کرتے ہیں تو اس میں بھرتے ہیں تو وہ اپنی جگہ آکیوپائی کرتا ہے، اس کی ایک شیپ ہوتی ہے، وہی جیسی شیپ بنتی ہے۔ تہٕ ہوا کئی اجزا کا آمیزہ، چوٗنٛکہِ ہواہَس منٛز چھُنہٕ اَکُے چیٖز آسان کینٛہہ، بلکہِ واریاہ اجزا چھِ آسان اَتھ منٛز۔ ساروی کھۄتہٕ زیادٕ یُس اَتھ منٛز چھِ، آکسیجن اور نائٹروجن دو اہم جز ہیں۔ گوٚبرو یاد گژھِ تھاوُن، یُس أسۍ ہوا چھِ پَران، اَتھ منٛز چھِ زٕ جُز، اہم جُز یِم چھِ، تَتھ منٛز چھُ یِوان زیادٕ آکسیجن تہٕ نائٹروجن۔ زمین کے ارد گرد کی ہوا میں 21% آکسیجن اور 79، 78% جو ہوتا ہے وہ نائٹروجن ہوتی ہے۔ یُس أسۍ وٕچھان چھِو تۄہہِ گوٚبرو أنٛدۍ أنٛدۍ، زٔمیٖنَس أنٛدۍ پٔکۍ، ایٹماسفیرَس أنٛدۍ پٔکۍ یُس أسۍ یہِ ہوا وٕچھان چھِ گوٚبرو، اَتھ منٛز چھِ 21%، یا 21% چھِ اَتھ منٛز آکسیجن اور 78% چھِ اَتھ منٛز نائٹروجن گوٚبرو۔ چھا گوٚبرو؟ اس کے ہوا میں پانی کے بخارات اور گرد و غبار کے چھوٹے چھوٹے ذرے بھی ہوتے ہیں۔ اَمہِ علاوٕ کیٛاہ چھُ گوٚبرو اَتھ منٛز آسان؟ اَتھ منٛز چھُنہٕ یُتُے یوت آسان کینٛہہ نائٹروجن تہٕ آکسیجن یوت، بلکہِ اَتھ منٛز چھِ آسان آبہٕ قطرٕ چھِ آسان، لۄکٕٹۍ لۄکٕٹۍ آبہٕ قطرٕ چھِ آسان، یا گرد غبارٕکۍ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ چھِ آسان اَتھ منٛز، یِم چھِ آسان آبَس منٛز۔ بیٚیہِ چھِ اَکھ گیس اَکھ آسان اَتھ منٛز، اور ایک گیس کاربن ڈائی آکسائیڈ بھی ہوا میں شامل ہوتا گوٚبرو۔ بیٚیہِ چھِ اَتھ ہواہَس منٛز آسان کاربن ڈائی آکسائیڈ۔ البتہ مگر اَمِچ مقدار، البتہ اس کی مقدار بہت کم ہوتی ہے۔ اَمِچ مقدار چھَنہٕ زیادٕ آسان کینٛہہ، اَمِچ مقدار چھِ واریاہ کم آسان۔ تو آکسیجن یُس اَسہِ گوٚبرو چھُ، ہماری زندگی کے لیے بہت زیادہ ضروری ہے۔ اس کے بغیر لائف سسٹین نہیں ہوگی۔ اَمہِ بغٲر ہیٚکہِ نہٕ زندگی زِندٕ روٗزِتھ أسۍ کینٛہہ۔ سانس لیتے وقت یہ گیس پھپھیڑوں میں پہنچ خون میں جذب ہو جاتی ہے۔ یُس أسۍ شاہ نِوان، أسۍ شاہ نِوان، یہِ چٮ۪وان آکسیجن، اورٕ چھِ ترٛاوان واپس کاربن ڈائی آکسائیڈ۔ اَمیُک مطلب گوٚو، سانہِ زندگی خٲطرٕ چھُ آکسیجن واریاہ ضروٗری۔ گوٚبرو چھا سمجھ یِوان؟ اور خون کی گردش سے یہ آکسیجن ہمارے جسم کے ہر حصے میں پہنچ جاتا ہے۔ چونکہ یُس بلڈ چھُ، یہِ چھُ سرکولیشن کران جسمس منٛز، اَمہِ ذٔریعہٕ چھِ یہِ آکسیجن سٲرسٕے جسمس تام، آکسیجن ہمارے جسم میں غذا کو بدن کا جز، آکسیجن ہمارے جسم میں غذا کو بدن کا جز بناتی ہے اور یہ ہمارے جسم میں گرمی پیدا کرتی ہے۔ چونکہ ییٚلہِ سٲنِس جسمَس منٛز چھِ آکسیجن واریاہ ضروٗری، اور سٲنِس جسمَس منٛز اگر گرمی وَنو أسۍ، سۄ چھِ گژھان کَمہِ سۭتۍ پٲدٕ گوٚبرو؟ کَمہِ سۭتۍ؟ آکسیجن سۭتۍ۔ ٹھیٖک چھا گوٚبرو؟ یاد چھُوا سمجھ یِوان؟ پٔکۍ تو بیٛاکھ ورقَس۔ ہمارے جسم میں روزانہ تقریباً 1 کلو گرم آکسیجن جذب کرتی ہے۔ سون جسم کوٗتاہ، اگر أسۍ وٕچھو، تقریباً اگر أسۍ وٕچھو، اوسطاً چھِ اَسہِ سٲنِس جسمَس منٛز دۄہَس چھِ سون جسم 1 کلو گرم آکسیجن جذب کران۔ ٹھیٖک چھا گوٚبرو؟ آکسیجن کی ایک خاصیت یہ ہے کہ خود نہیں جلتی، لیکن چیزوں کو جلنے میں مدد۔ اَکھ چیٖز چھِ آکسیجنَس خٲصیت اَکھ گوٚبرو۔ کیٛاہ چھِ گوٚبرو خٲصیت اَکھ؟ یہِ چھُنہٕ پانہٕ دَزان، لیکن زالنَس منٛز چھِ یہِ گوٚبرو واریاہ مدد کران۔ کُس؟ آکسیجن چھُنہٕ پانہٕ دَزان کینٛہہ، لیکن زالنَس منٛز چھِ یہِ آکسیجن زبردست مدد کَران۔ ٹھیٖک چھا بَچو؟ پَتہٕ سانس لینے کے لیے ہوا کا صاف ہونا ضروٗری۔ گوٚبرو، شاہ نِنہٕ خٲطرٕ چھِ، آز چھِ وٕچھان أسۍ، آز چھِ پُلوٗشَن واریاہ زیادٕ گوٚبرو۔ آز چھِ تَوَے وٕچھو یِم اَسہِ یِم بیٖمارِ چھِ، یِم واریاہ بیٖمارِ چھِ، تِم بیٖمارِ یِمو شاہ نِنہٕ سۭتۍ چھِ اَسہِ گژھان۔ اگر وٕچھو لنٛگ کٮ۪نسَر وٕچھو أسۍ یا ہارٹُک کٮ۪نسَر وٕچھو أسۍ یا نَستہِ تِمَن یِم پرٛابلِم گژھان چھِ، یِم کَمہِ سۭتۍ چھِ؟ آز چھِ چوٗنٛکہِ یُس آکسیٖجَن أسۍ چٮ۪وان چھِ، یہِ چھُنہٕ صاف کینٛہہ۔ اَمیُک صاف آسُن چھُ گوٚبرو واریاہ ضروٗری، چوٗنٛکہِ کشمیٖرَس منٛز چھِ موسم معتدل، کشمیٖرَس منٛز چھِ چوٗنٛکہِ کُلۍ تہِ اَسہِ واریاہ زیادٕ، کشمیٖرَس منٛز چھِ اَسہِ آب و ہوا آسان اَصٕل، زبردست اَصٕل آسان، چوٗنٛکہِ ییٚتہِ چھِنہٕ یِم چیٖز پرٛابلِم گژھان کینٛہہ۔ لیکِن اگر تُہۍ کشمیٖر نٮ۪بر ہِندُستان کٮ۪ن باقیَن کَنٹرٛیٖزَن منٛز وٕچھِو، تَتہِ وٕچھِو تُہۍ تھوڑا ییٚمہِ نِش یوٗتاہ چھُنہٕ صاف شفاف ہوا مِلان تَتہِ کینٛہہ۔ کیٛازِ کُلٮ۪ن ہٕنٛز تَتہِ واریاہ کٔمی آسان اور فیکٹریٖز چھِ تَتہِ زیادٕ، کارخانہٕ چھِ تَتہِ زیادٕ، تَمہِ سۭتۍ یُس دُہ چھُ سُہ چھُ سورُے ہواہَس منٛز رَلان اور سُہ چھُ پَتہٕ اَتھ سٲنِس اَتھ آکسیٖجَنَس سۭتۍ رَلان اور تَمہِ سۭتۍ چھِ اَسہِ پرٛابلِم تہِ ہٮ۪کان گٔژھِتھ۔ آلودہ ہوا صحت کے لیے، گوٚبرو، یاد گژھِ تھاوُن، یُس یہِ خراب ہوا چھُ آسان، یُس نہٕ صاف ہوا چھُ آسان کینٛہہ، یہِ چھُنہٕ صحت خٲطرٕ، یہِ مُضِر آسان اور یہِ پَزِ اَسہِ بَچاوُن۔ ہوا کی آلودگی بچانے کے طریقے ہیں، ہم جانتے ہیں کہ پیڑ پودے، ہوا ہٮ۪کو أسۍ، یِم آلوٗدگی ہٮ۪کو أسۍ بَچٲیِتھ۔ اَتھ خٲطرٕ بَچاونُک ساروی کھۄتہٕ بوٚڑ طریٖقہٕ چھِ أسۍ ہٮ۪کو کُلۍ لَگٲیِتھ۔ زیادٕ یوٗتاہ کُلۍ لَگٲیِو، تیوٗتاہ دِن اَسہِ تِم کُلۍ چھِ دِوان اَسہِ کارٕ صاف آکسیٖجَن۔ اچھا، اس لیے پیڑ پودوں کی حفاظت کرنا، اس لیے تَوَے اَکھ لاگو أسۍ کُلۍ، بیٚیہِ آسو گوٚبرو کیٛاہ اَکھ کَرو، پنٛنٮ۪ن گَرِکٮ۪ن وَنو اَکھ کُلۍ لاگٕنۍ، بیٚیہِ آسو أسۍ کُلٮ۪ن ہٕنٛز حفاظت کَران، کُلۍ آسو نہٕ بے دریغ ژَٹان کینٛہہ۔ اگر اَکھ کُل ژَٹو، زٕ آسو أسۍ نٔے لاگان۔ ٹھیٖک چھا گوٚبرو؟ یہِ کیٛازِ سانہِ زِندگی خٲطرٕ چھُ کُلۍ لاگُن واریاہ ضروٗری اور اَسہِ اگر زِندٕ روزُن چھُ، اَسہِ اگر صاف ہوا ضوٚرَتھ چھُ گوٚبرو، تیٚلہِ چھِ اَسہِ آکسیٖجَن، تیٚلہِ چھِ اَسہِ کُلۍ لاگٕنۍ واریاہ ضروٗری۔ ٹھیٖک چھا گوٚبرو؟ لاگو نا أسۍ أزکہِ پٮ۪ٹھ کُلۍ اِنشاء اللہ؟ أسۍ آسو نا کوٗشِش کَران پرٛٮ۪تھ کانٛہہ آسہِ اَکھ اَکھ کُل لاگان پنٛنہِ گَرِ۔ ٹھیٖک چھا گوٚبرو؟ اسی طرح مختلف قسم کی گاڑیوں، بسوں، موٹروں وغیرہ سے جو دھواں نکلتا ہے، اس سے بھی ہوا آلودہ ہو جاتی ہے۔ اسی طرح یُس اگر وٕچھان چھِ آز اَسہِ گاڑِ، چوٗنٛکہِ آز چھِ بین آمٕژ تِمَن گاڑٮ۪ن کَرنہٕ، یِمَن گاڑٮ۪ن منٛز زیادٕ سُہ دُہ اوس نیران۔ وۄنۍ تہِ چھِ واریاہ گاڑِ، مُختٔلِف قٕسمَن گاڑِ چھِ، موٹر گاڑِ چھِ یا یِمَن منٛز ییٚمہِ ساتہٕ تِم پَکان چھِ آسان، تِمَن چھُ سُہ دُہ نیران، اَمہِ سۭتۍ تہِ چھُ ہوا آلوٗد گژھان۔ اس سے بھی ہوا آلودہ ہو جاتی ہے۔ ہمیں چاہیے کہ ایسی گاڑیوں کی جانچ پڑتال کراتے رہیں جو، مطلب، اَسہِ پَزِ یِژھ گٲڑۍ وٕچھِنۍ، یَتھ گاڑِ زیادٕ ہوا آسہِ، یَتھ گاڑِ زیادٕ دُہ آسہِ نیران، یِژھ گاڑٮ۪ن پَزِ اَسہِ تھوڑا سٔروِس کَرناوٕنۍ، یِم پَزَن ٹھیٖک کَرناوٕنۍ یا یِم پَزَن اَسہِ بنٛد کَرنہِ۔ اَسہِ پَزَن تِم گاڑِ اِستعمال کَرٕنۍ، یِمَن سۭتۍ نہٕ زیادٕ دُہ چھُ نیران کینٛہہ، یِمَن سۭتۍ نہٕ سون ہوا خراب گژھِ۔ ٹھیٖک چھُنا گوٚبرو؟ اِنشاء اللہ۔ اچھا، پَتہٕ چھِ بیٛاکھ بیٚیہِ ہنا اَتھ سۭتۍ، یہِ مۄکلاوو أسۍ آز۔ کارخانوں میں بھی ایسے ایندھن کا استعمال کیا جائے جس سے کم کم دھواں۔ اَسہِ پَزِ کارخانَن منٛز، چوٗنٛکہِ کشمیٖرَس منٛز چھِنہٕ وٕنہِ تیٖتۍ کارخانہٕ کینٛہہ، لیکِن آز تہِ چھِ بَنان، بَنان چھِ، دۄہ کھۄتہٕ دۄہ چھِ گژھان۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ یُس اَسہِ ایندھن، یُس اَسہِ کۄل سِنۍ زالان چھِ اَتہِ، یہِ گژھِ تیُتھ ہیوٗ زالنہٕ، ییٚمہِ سۭتۍ زیادٕ دُہ نیرِ ہے کینٛہہ، اَمہِ سۭتۍ روزِ ہے سون ماحول صاف۔ چاہے اس طرح ہم ہوا کو بڑی حد تک آلودگی سے بچا سکتے ہیں۔ اَمہِ سۭتۍ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ ہوا ہٮ۪کو نہٕ أسۍ، ییٚلہِ أسۍ کارخانَن منٛز تِم چیٖز اِستعمال کَرو، ییٚمہِ سۭتۍ نہٕ دُہ نیرِ کینٛہہ، تَمہِ سۭتۍ ہیٚکہِ سون ہوا آلودگی نِش بٔچِتھ۔ بے شک ہوا انسان کی زندگی کی بقا لیے اتنی ضروری جتنا پانی ہے۔ یوٗتاہ سانہِ زندگی خٲطرٕ آب ضروٗرت چھُ، یوٗتاہ سانہِ زندگی خٲطرٕ باقٕے چیٖز ضروٗرت چھُ، اَمہِ کھۄتہٕ زیادٕ چھِ ضروٗرت سانہِ زندگی خٲطرٕ آکسیجن۔ اور یہِ میلہِ تیٚلہِ صاف، ییٚلہِ أسۍ پَنُن اوٚنٛد پوٚک تہِ تھاوون صاف، پَنُن ماحول تہِ تھاوو صاف، کُلۍ لگاوو، کُلۍ ژَٹوکھ نہٕ زیادٕ کینٛہہ۔ کُلۍ اگر أسۍ اَکھ ژَٹون، زٕ لاگوکھ أسۍ بیٚیہِ۔ أسۍ کَرو کوٗشِش، میٛانیو گوٚبرو، میٛانیو بَچو، اِنشاء اللہ چھِ پَگاہ یی اَسہِ نوٚو ؤری، نٔیِس ؤریَس مارچَس منٛز کَرو أسۍ سٲری کوٗشِش، اَکھ اَکھ کُل لَگاوو أسۍ، تاکہِ یِنہٕ وول یُس نسل چھِ، تِمَن گژھِ نہٕ سانہِ سۭتۍ پرٛابلِم گژھٕنۍ کینٛہہ۔ ٹھیٖک چھُنا گوٚبرو؟ اِنشاء اللہ بیٚکِس ویٖڈیو لیکچَرَس منٛز کَرو اَمِکۍ سوال۔ ٹھیٖک چھا گوٚبرو؟ تیٖتِس کالَس بِہِو تُہۍ تہِ بِہِتھ۔ السلام علیکم ورحمۃ اللہ۔